السلام علیکم ٹاٹھیو بچو۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ اِنٹرنیٹ۔ ٹاٹھیو بچو، اَسہِ پوٚر راتھ تہِ تہٕ آز تہِ۔ راتھ اوترٕ پوٚر اَسہِ اِنٹرنیٹ۔ آز لیکھو أسۍ سوال۔ آز لیکھو أسۍ سوال، بیٚیہِ کَرو لفظ معنی۔ تہٕ گوٚبرو کھُلٲو یہِ کِتاب۔ صفحہ نمبر چھُ 55، بیٚیہِ کٔڑِو نوٹ بُک پَنُن، 55، 56۔ تہٕ کٔڑِو نوٹ بُک، أتی لیکھِو یِم سوال تہِ تہٕ بیٚیہِ لیکھِو لفظ معنی تہِ۔ کیبل، ایڈرَس، پتہ۔ ٹیپ، ٹیپ رایٹر سۭتۍ لیکھُن۔ سکریٖن، پردٕ، ٹی وی، پردٕ، ٹی وی سکریٖن تہٕ کمپیوٗٹرُک سکریٖن۔ باغے، حصہ، کانفرنس، سُہ مجلس یَتھ منٛز واریاہ نفرن کُن مسلس پٮ۪ٹھ مشورٕ تہٕ کتھ باتھ کرُن۔ اِنٹرنیٹ کیفے، سُہ دُکان ییٚتہِ اِنٹرنیٹ سہوٗلیت دٔستیاب۔ ٹاٹھیو بچو، وۄنۍ چھُ دوٚیِم سوال، جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ، اِنٹرنیٹ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ کم زٕ چیٖز گژھن اَسہِ نِش آسٕنۍ؟ یہِ چھُ گۄڈٕنیُک سوال ٹاٹھیو بچو۔ اَمیُک جواب چھُ، اِنٹرنیٹ، اَمیُک جواب چھُ گوٚبرو، اِنٹرنیٹ اِنٹرنیٹ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ اَسہِ نِش کمپیوٗٹر تہٕ ٹیلی فون آسُن۔ گوٚو گۄڈٕنِکِس سوالَس جواب گوٚبرو۔ دوٚیِم سوال چھُ، اَسہِ کیٛازِ چھُ کانٛہہ مخصوٗص ایڈرَس پانَس کمپیوٗٹرَس پٮ۪ٹھ ٹیپ کَرُن پٮ۪وان؟ اَمیُک جواب چھُ گوٚبرو، کانٛہہ مخصوٗص ایڈرَس پانَس پنٛنِس کمپیوٗٹرَس، کانٛہہ مخصوٗص ایڈرَس پنٛنِس کمپیوٗٹرَس پٮ۪ٹھ ٹیپ کَرُن چھُ واریاہ ضروٗری، تِکیٛازِ اَمہِ سۭتۍ چھُ اَسہِ کانٛہہ تہِ شِش خبر یا زانکٲری باقیَن تام واتنٲیِتھ ہٮ۪کان۔ تہٕ یہِ مخصوٗص ایڈرَس ٹیپ کٔرِتھ چھُ اَسہِ دُنہِچ کانٛہہ تہِ زانکٲری یا شِش خبر سہل پٲٹھۍ زٲنِتھ ہٮ۪کان۔ گوٚو دوٚیمِس سوالَس گوٚبرو جواب۔ ترٛیٚیِم سوال چھُ، ڈاوُن لوڈ کَرُن کیٛاہ گوٚو؟ ڈاوُن لوڈ کَرُن کیٛاہ گوٚو؟ کانٛہہ تہِ، اَمیُک جواب چھُ، کانٛہہ تہِ شِش خبر یا زانکٲری اِنٹرنیٹ کہِ خزانہٕ منٛز حٲصِل کٔرِتھ پنٛنِس کمپیوٗٹرَس منٛز سٲمِتھ تھاونَس چھُ ڈاوُن لوڈ کَرُن وَنان۔ وۄنۍ چھُ ژوٗرِم سوال گوٚبرو، ٹاٹھیو بچو، اِنٹرنیٹ کہِ ژور فٲیدٕ لیکھِو۔ اِنٹرنیٹ کہِ ژور فٲیدٕ لیکھِو۔ گۄڈٕنیُک فٲیدٕ چھُ، اِنٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ گوٚو گۄڈٕنیُک۔ دوٚیِم چھُ، اِنٹرنیٹ سۭتۍ ہیٚکہِ نہٕ کانٛہہ تہِ شخص کاربارس ہُرٮ۪ر کٔرِتھ۔ کانٛہہ تہِ شخص ہیٚکہِ کاربارس ہُرٮ۪ر کٔرِتھ۔ ترٛیٚیِم چھُ، اِنٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ دُنہِچ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ کٔرِتھ۔ یہِ گوٚو ترٛیٚیِم۔ ژوٗرِم، اِنٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ پنٕنۍ کانٛہہ تہِ کِتاب دُنہِکٮ۪ن لوٗکَن تام واتنٲیِتھ۔ باقی وَسَلام۔